اسلامُ علیکُم، آز بناوو أسۍ پانی پوٗری. پانی پوٗری چھِ أسۍ عموٗمَن بازرٕ کھٮ۪وٲنی تہٕ یہِ چھِ اَسہِ پَسنٛد تہِ کھَسان تہٕ آز ہاوو تۄہہِ أسۍ یہِ سَہل طٔریٖقَس منٛز کِتھ کٔنۍ بَناوو أسۍ. یہِ آسہِ صاف تہِ تہٕ بیٚیہِ آسہِ یہِ مَزٕدار تہِ تہٕ وۄمید چھِ یہِ تۄہہِ یِوٕ یہِ ضٔروٗر پَسنٛد تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع. مےٚ نِیِو یہِ شیٖشوٗ بانہٕ تہٕ یَتھ منٛز ترٛاو بہٕ 50 گرٛام یہِ سوٗج تہٕ بیٚیہِ ترٛاو بہٕ یَتھ کٕنکو اوٹ 2 بٔڑۍ چَمچہٕ تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ چَمچہٕ اوٚڑ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ سۄکھٕ بول آب تہٕ رَلاوہون أسۍ یہِ گۄڈنٮ۪تھ تہٕ یَتھ دِمو أسۍ اَتھٕ سۭتۍ صحیح پٲٹھۍ مُرَن. وٕچھِو حظ یہِ مُرو أسۍ صحیح پٲٹھۍ تہٕ اَمہِ پَتہٕ مانڈو أسۍ یِتھ کٔنۍ أسۍ اوٹ چھِ مانڈان ژۄچَن باپَتھ یِتھَے کٔنۍ مانڈو أسۍ یہِ تہِ تہٕ کَرہون أسۍ یہِ تیار. تہٕ یہِ مٲنڈِتھ تیار کٔرِتھ تھاوو أسۍ پٮ۪ٹھٕ یَتھ أدٕر دٔج. أدٕر دٔج تھاوو أسۍ اَتھ ضٔروٗری تِکیٛازِ یہِ چھُ پَتہٕ خۄشِک گژھان تہٕ یہِ تھاوون أسۍ 20 to 30 minutes سایڈَس کُن یُتھ کال یہِ نَرم روزِ. مےٚ ٲسۍ 2 گَنٹہٕ برونٛہٕے تھوٚمُت یہِ چھولہٕ تہٕ آنٛگَن واڑی چَنہٕ وَزناوَن باپَتھ تہٕ بیٚیہِ چھِ مےٚ یَتھ 2 ٲلوَن کوٚرمُت نیُک نیُک. اَتھ چھِ مےٚ نِک نِک پیٖس کٔرمٕتۍ تہٕ مےٚ اوٚن پرٛیشَر کُکَر لۄکُٹ تہٕ اَتھ منٛز ترٛاو بہٕ آبہٕ کَپ اَکھ تہٕ یہِ چھولہٕ تہٕ چَنہٕ ترٛاوَن بہٕ أتھۍ منٛز تہٕ بیٚیہِ ترٛاو بہٕ اَتھ 1 بوٚڑ چَمچہٕ کٲڑِتھ تیٖل تہٕ بیٚیہِ ترٛاوہوس نُنہٕ چَمچہٕ اوٚڑ تہٕ اَمہِ پَتہٕ تھاوہوس ڈَکھنہٕ تہٕ یَپٲرۍ زول مےٚ گیس تہٕ گیسَس پٮ۪ٹھ دِمو أسۍ اَتھ 5-6 سیٹی. یَپٲرۍ نی مےٚ یہِ شیٖشوٗ کَوٕلۍ, اَتھ منٛز ترٛاو بہٕ 2 بٔڑۍ چَمچہٕ یہِ بیسَن تہٕ یَتھ ترٛاو بہٕ آبہٕ قطرٕ اوٚڑ تہٕ یہِ رَلاوَن بہٕ صحیح پٲٹھۍ. یَتھ بَناوو أسۍ پیسٹ, نہ زیادٕ توٚن نہ زیادٕ موٚٹ, بِلکُل گژھِ یہِ یُتھُے ہیوٗ گژھُن. وٕچھِو حظ اَمہِ پَتہٕ تھوٚو مےٚ گیسَس پٮ۪ٹھ یہِ تٲو, تَمہِ منٛز چھُ مےٚ ترٛوومُت یہِ رِفاین تیٖل. تیٖل گَرم گٔژھِتھ تُلہٕ بہٕ یہِ چھٲنۍ تہٕ یہِ بیسَن پیسٹ ترٛاو بہٕ ییٚتھۍ پٮ۪ٹھ. وٕچھِو حظ اَتھ وَسان تَلہٕ پھیٖڈۍ تہٕ ییٚلہِ یِم یَتھ تِلَس منٛز گژھن یِم گژھن الگ الگ تہٕ یَتھ بَنہِ بوٗنٛدی لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ ہی تہٕ یِمَن چھِ أسۍ پَتہٕ موتی چوٗر لٔڈوٗ تہِ بَناوان. سُہ ہاوو تۄہہِ بیٚیہِ کُنہِ ساتہٕ کِتھ کٔنۍ بَناوو أسۍ تِم. تَمہِ پَتہٕ تَلہوکھ أسۍ یِم اَصٕل پٲٹھۍ, کَرہوکھ لایٹ برٛاوُن تہٕ تھاوو أسۍ یِم الگ کُن کٔڑِتھ. آسان یَپٲرۍ کھولو أسۍ یہِ پرٛیشَر کُکَر تہِ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یِم ٲلوٕ پیٖسِتھ, پٮ۪ٹھ تھاوہوس بیٚیہِ ڈَکھنہٕ بنٛد تہٕ اَمہِ پَتہٕ تھاوہون یہِ گیسَس پٮ۪ٹھ بیٚیہِ تہٕ دِمہوس بیٚیہِ 3 سیٹی یُتھ کال وۄنۍ یہِ تیار گژھِ. یَپٲرۍ چھُ مےٚ یَتھ کَتریوِس گِلاسَس منٛز تہٕ یَتھ پیالَس منٛز تھوٚمُت تُرُن آب تہٕ یَپٲرۍ ہاوو بہٕ تۄہہِ. مےٚ چھُ اوٚنمُت پانی پوٗری پاٹی پیک, یہِ چھُ 3-in-1 یِوان, 50 رۄپیَن چھُ یِوان یا 100 رۄپیَس تہِ, لۄکُٹ تہِ بوٚڑ تہِ. اَتھ منٛز چھِ آسان یِم مَسالہٕ پاکٮ۪ٹ 2, اَکھ مَسالہٕ پیکٮ۪ٹ چھُ یہِ میٖٹھا پانی پوٗری تہٕ بیٛاکھ چھُ یہِ پانی پوٗری چٹپٹا پُدیٖنا مَسالہ, تِکیٛازِ یہِ چھُ آسان پُدنَس بَنٲیِتھ. أسۍ ہٮ۪کو یہِ مَسالہٕ گَرِ تہِ بَنٲیِتھ, یَتھ منٛز زَن اَسہِ پُدنہٕ چھُ لَگان, یَتھ منٛز زَن اَسہِ دانہِ وَل چھُ لَگان, یَتھ منٛز زَن اَسہِ نیٖلۍ مَرژٕوانٛگَن, أدرَکھ پیوٗنٛت چھُ لَگان, یَتھ منٛز زَن اَسہِ تٮ۪مبَر ہِنٛدی چھِ لَگان, گوڈ چھِ لَگان. تہٕ ییٚمہِ پاکٹہِ منٛز ترٛاو بہٕ یِم 20-30 گرٛام دۄنوٕنی یِمَن بانَن منٛز. وٕچھِو حظ یہِ چھِ پٔدرٕ مَسالہٕ تہٕ مَسالہٕ ترٛٲیِتھ رَلاوہوکھ أسۍ یِم اَصٕل پٲٹھۍ. یہِ مَسالہٕ گژھِ صحیح پٲٹھۍ رَلُن یَتھ تٔرنِس آبَس سۭتۍ, ییٚتٮ۪ن ہٮ۪کو أسۍ شِنہٕ کھَنٛجہِ تہِ کینٛہہ یَتھ ترٛٲیِتھ, ییٚمہِ سۭتۍ یہِ واریاہ مَزٕدار چھُ پَتہٕ بَنان. تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم بوٗنٛدی یِم أسۍ تیار کٔر بیسنٕچہِ, یِم ترٛاوو أسۍ دۄنوٕنی یَتھ گِلاسَس منٛز تہِ تہٕ یَتھ پیالَس منٛز تہِ. وٕچھِو حظ تہٕ ترٛٲیِتھ رَلاوو أسۍ وۄنۍ یہِ صحیح پٲٹھۍ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ چِڑِتھ یہِ لیوٚمب اَکھ تہِ اوٗرۍ. وٕچھِو حظ اَمیُک رَس, اَمہِ پَتہٕ تُلو یِم لیٚمبۍ کھَجہِ تہٕ اَمہِ سۭتۍ سَجاوہوکھ یِم دۄنوَے بانہٕ تہٕ تھاوہوکھ سایڈَس کُن. یَپٲرۍ چھُ سون یہِ چَنہٕ مَسالہٕ تہِ تیار, اَتھ منٛز ٲسۍ ٲلوٕ تہِ ترٛایے. یَپٲرۍ چھُ 1.5 گَنٹہٕ گٔژھِتھ یہِ سون یہِ اوٹ تہِ تیار. تہٕ وۄنۍ کیٛاہ کَرو أسۍ, یَتھ کَرو أسۍ نِکۍ نِکۍ پیٖنٛتۍ تہٕ أسۍ بَناوو یَتھ گول گول پیڈٕ. وٕچھ حظ اَتھ چھِ لۄکٕٹۍ پیڈٕ کَرٕنۍ تہٕ پٮ۪ٹھٕ دِمہوس دَباو, تھاوہوکھ سایڈَس کُن تہٕ بَناوو أسۍ یِتھی لۄکٕٹۍ پیڈٕ. اَمہِ پَتہٕ تُل مےٚ یہِ چَکلا بیلَن تہٕ یَتھ بَناوو أسۍ لۄکٕٹ ژوٚٹ. یِتھ کٔنۍ أسۍ ژوٚٹ چھِ بَناوان یِتھَے کٔنۍ بَناوو أسۍ یَتھ تہِ, مگر یِم چھِ لۄکٕٹۍ پیڈٕ, اَتھ بَنہِ لۄکٕٹ ژوٚٹ. اَمہِ پَتہٕ کیٛاہ ہاوو بہٕ تۄہہِ اَکھ ٹرٛک, یہِ چھُ مےٚ یہِ گول یہِ ٹھانٛڈٕ, ییٚمہِ سۭتۍ بَناو بہٕ یہِ پٔرفیکٹ وۄنۍ گول. وٕچھِو حظ یَتھ بَنہِ اَسہِ پٔرفیکٹ پوٗری وۄنۍ. تہٕ یَپٲرۍ چھُ مےٚ تایہِ منٛز نِمُت تیٖل, اَتھ منٛز ترٛاو بہٕ کَمٕے یہِ ٲٹۍ پیوٗنٛت تہٕ ییٚلہِ یہِ وۄزُل ہیوٗ گژھِ تہٕ اَمہِ مطلب گوٚو تیٖل چھُ وۄنۍ تیار. تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ, یہِ پوٗری ترٛاوو أسۍ ییٚتھۍ منٛزٕے تہٕ تَلہون. وٕچھ حظ اَتھ کھَسہِ وۄنۍ پھۄکھ. وٕچھِو حظ یہِ بَنہِ یِہوٚے بالا ہِش. وٕچھِو حظ واریاہ سَہل بَناوٕنۍ تہٕ یِتھَے کٔنۍ کَرہون أسۍ یہِ وۄزٕج ہِش, زیادٕ زالہون نہٕ کینٛہہ.
یہِ وۄزٕج ہِش گٔژھِتھ کَڑہون أسۍ یہِ نٮ۪بر، یِتھَے کٔنۍ ترٛاوو أسۍ یَتھ یہِ بیٛاکھ پوٗری تہِ تہٕ یِتھَے کٔنۍ تَلہون یہِ تہِ. وٕچھِو حظ یہِ حظ چھُ واریاہ سَہل بَناوُن تہٕ یِتھَے کٔنۍ بَناوو أسۍ یَتھ 30 تہِ 40 تہِ 50 تہِ، کیٛازِ اَتھ وٕچھِو حظ تھاوو أسۍ پَلیٹَس منٛز یُکُن. یَپٲرۍ چھُ اَسہِ أتھۍ پانی پوٗری پاٹی پیکَس منٛز یِوان یہِ ریڈی میڈ پوٗری، یہِ چھِ یَتھ تِلَس منٛز ترٛاوٕنۍ. تُہۍ وٕچھِو یہِ گژھِ بوٚڑ تہٕ یَتھ تہِ بَنہِ یِہوٚے بالا ہِش. وٕچھِو حظ یہِ چھُ زیادٕ سَہل بَناوُن. اگر نَے تۄہہِ ٹایم آسِوٕ تُہۍ ہیٚکِو یہِ بازرٕ أنِتھ، یہِ بَنِوٕ تۄہہِ کُنہِ تہِ ڈِپاٹمٮ۪نٛٹَل سٕٹورَن منٛز یا پرٛووِجنَل سٕٹورَن منٛز یا کُنہِ تہِ دُکانَس پٮ۪ٹھ. وٕچھِو حظ یہِ چھُ واریاہ سَہل، تِلَس منٛز چھُ ترٛاوُن تہٕ سٲنۍ پوٗری چھِ تَیار. یہِ چھِ آسان ریڈی میڈ، تَتھ منٛز چھُ یہِ آب تہِ آسان، مَسالہٕ تہِ ریڈی میڈٕے. تہٕ وٕچھِو حظ زَبردست بَنے اَسہِ یِم پوٗری. پوٗری چھِ سانہِ تَیار تہٕ یِم ترٛاوَکھ بہٕ یَتھ کَترٲوِتھ تھاجہِ منٛز. وٕچھ حظ 60-70 پوٗری بَنے اَسہِ یَتھ. تَمہِ پَتہٕ یُس یہِ مَسالہٕ تھَیو تَیار کٔرِتھ، یہِ تھاوو أسۍ ییٚتہِ سۭتی سَجٲیِتھ. وٕچھِو حظ زَبردست ماشاء اللہ. وٕچھِو حظ کِژھ پانی پوٗری بَنے اَسہِ. تہٕ وۄنۍ تُلو أسۍ اَکھ پوٗری تہٕ یَتھ کَرو أسۍ منٛزباگ یہِ گوٚد. تہٕ یَتھ منٛز ترٛاوو أسۍ گۄڈنٮ۪تھ یہِ مَسالہٕ، چَنہٕ مَسالہٕ تہٕ بیٚیہِ یِم ٲلوٕ. اَمہِ پَتہٕ تُلو أسۍ ییٚمہِ مَسالہٕ آبہٕ منٛز کینٛژھا، یَتھ منٛز یِم بوٗندی تہِ چھِ اَسہِ. تَمہِ پَتہٕ ترٛاوو أسۍ یہِ بیٛاکھ مَسالہٕ آبہٕ تہِ بوٗندی ہٮ۪تھ تہٕ وۄنۍ کَرو أسۍ ٹیسٹ. اَسہِ سۭتۍ چھِ وۄنۍ محمد حبیٖل خان تہٕ یہِ کَرِ سٲنۍ پانی پوٗری أزِچ ٹیسٹ. یہِ وَنہِ اَسہِ کہِ کِژھ چھِ گٔمٕژ یہِ پانی پوٗری. کٔرِو حظ بِسمِ اللہ. ہا اَصٕل چھا؟ کِژھ چھِ باسان؟ اوکے وۄمید چھِ زِ تۄہہِ آسنو یِم أسۍ چھِ پانی پوٗری پَسنٛد آمژٕ. تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ. تیُتھ کال تھٲیزیو پَنُن خیال. بِہِو تۄہہِ رۄبَس حوالہٕ. اَسَلامُ علیکُم.